فرموس شاہی ولایتو بشوس بیوک نقطہ نقطہ اچ عربی پٹھن تم ورمت انن نقطہ تحت الباء گو فلسفہ جتن ہوایت ورلڈ لیولی پٹھ مرکز علی سچ قابک نقطہ بی جے ونک سیرو فی ان پھسکم پنس وجود است کریو سر ونو تے بیا سوال اش اس بوزمت یت گرس مز خون آسی اتن چھن ملک وسان کی ونک اک دہ حضرت سلطانس یس دوبک یما گسے گوب میان پائن تل دفن کرن دون گوب پوتر چھ پنی آسان ہمس ونک ہے یما چھ گمڑ گ ینہ چنس وجودس خلاف ہتا ون چھ پٹھ دوبنک تال چھ پٹھ کنی آسان گو دنویو کر مدر کات ہم بور ہمس حوصلہ یم بور یمس اکس لفظس مز وسجود وقت یتن سجدہ کرک اتی چھ سے بور لال دید ون کلمے پرم کلمے سرم کلمے مویس ہنی ہنی تورم اد لال وز یہ گو خدا بندے سے خود پوچھے بتا تیری رضا گو چون رضا کیا چھ یا رسول اللہ کم سے گسا خوش بس گس خوش مے گس پننی قبل اصل مے کیا نماز چھ میانن صاحب زون پام دیو دل پھیرو کو نماز مز پھیرو شریف اس مچھ سورہ کہف جناب یت مزن اصحاب کہفن ہز خاص کر دلیل چھ تے تی چھ ونا عام پن صدرس نائی چھس لما کتی بوز دای میون کتی بوز دای گو میانی خدایا بوز کا میون پجے بوز ہجرت کرین چھ قران اس مزن سن کے انبیاء تمام چھ سنت ہجرت کرم جناب اس چھ یت پڑی نی جائلن عرض فی خلیفہ چھ آدم ہسا آو بناو نی پتا ہسا آو یہ دنیا اس بستراو نی پتہ چاہے آسمان کت پڑی بنو تو زمین کت پڑی بنو اس چھ بوزمت کہ آسمانس تہ ہسا چھ وت بنان ات تہ ہسا چھ راست نیران یم زن مے بوزمت چھ یم ہسا چھ سات یہ قرآنس مز کن جائے لیکھت یم کم وت چھ یم چھا یمے وت سات بنان کن بیے کان وت چھ ات آسمانس بنان تھوڑا ات یس نہ یہ کم وت چھ اسلام علیکم یہ چھ سوال سٹھ یہ مشکل پہم ونن تہ تہ امیک جواب تہ چھ مشکلی پہم تہ بہ چھس نہ کانہہ زانن وول تہ ات مز کیا ہیک بہ ونتھ سوال چھ سٹھ یعنی عجیب سوال کہ انسانس مز چھا ست وت آسمانس پیٹھ آسمانس پیٹھ انسان سند آسمانس پیٹھ انسان چھو بذات خود اک دنیا اک دنیا چھ اس ونان ز عالم چھ عالم ظاہر عالم باطن کیا چھ ونان 18,000 عالم چھ تہ ٹھول کن 6,000 ملک کن 6,000 تہ حل کن 6,000 چھ طریقت یعنی ٹھول لیول چھ 6,000 عالم یم ٹھول کی صورتس مزن ٹھول کی ذریعہ یوان چھ یت وجودس مز مول کی ذریعہ چھ بی 6,000 عالم حل کی ذریعہ یعنی یمن حل حل آسان چھ سر جنبی یہند حساب چھ بے شا عالم 6,000 گئی 18,000 عالم عالم اخ عالم کوتا چھ آسان اتھ مہ شمار یتھی 18,000 عالم تہ کاملو ون انسان سن وجود مد نظر تھیت پنس نفس سر کرت کیاز خداین ون سیرو فل ارد مینس یت دنیا ہس کریو سر تاک تو ہتریو فکر بہ کس چھس تہ دنیا کیا چھ بے جائے ونک سیرو فی ان پھسکم پنس وجود است کریو سر پتہ وچھو تھی مے کیا چھو تھی بنائے مت تہذ حیثیت کیا چھ یم ساتن فقیرو سیرو فل ارد تہ کور مثلاً شاہی ہمدان یا ترے لٹ کشمیر ورلڈ لیولی پہ چم ترے چکر کرم بہرحال تہ کورو سوال کہ انسانس مز اس بوزمت سات وت ہسا یہ قرآن مجید مجھے یا یہ کی صداقت کن کہ اس تلو تمہید کرو انسان کیا انسان بذات خود عالم اخ یل یہ عالم اڑے ون لوکٹ عالم اڑے ون بوڑ عالم یمو لوکچہ لیولہ پیٹھ تمو دوپ لوکٹ عالم توتہ ونک واریہ مگر یمو وار وچ تمو دوپ نسا ہم عالم کم انسان بوڑ عالم یت عالم کبیر ون پتہ اڑے ون عالم صغیر دپت اڑے ون عالم کبیر دپت چھٹی عالم کبیر تہ کت پہ او یور گو وت وت تہ یور وت کس ضروری لوکچہ لیولہ پیٹھ تہ آنگنس مز اگر نا وت آس آبریز کتن کرو بوت کتت چلو یہ محل یہ گوڑ یہ گر لیول وت یتن جائے بناو گوڑ وت وچن چھز وت گو وت اہم چیز وت ساری کھت ضروری کن جائے بناو باغ ات وت وچن کن جائے آس دج ڈور ات پن وتن آن تو یل انسانس اکس انسان سند خطر لسن بسن خطر وت گوڈنیک لازمی چیز پت یی آب یل وت آس پت یی پاور پت یی پوچھ پت گھ اور یور کیا ان مگر یل وت آس یل اکس انسانس بسن خطر وت ضروری عالمس ضروری تو دنیا وچان کی وت سمندری سمندری تور یور گھن کاربار کر ہوائی تو زمینی تر قسم وت دنیا مز گو زمینی روڈس لوکچہ روڈ تہ بڑ روڈ تہ شاہ روڈ بیا گو ہوائی روڈ یم زن پنن پنن ملکن مز پن پن بن بیا گئی سمندری روڈ ت
تو انسان یل عالم امس تہ گھن کی روڈ آن امپورٹ ایکسپورٹ خاطر درآمد برآمد خاطر یم روڈ ان گھن خاطر دنیائی روڈ بیٚیہِ اورٕ یور چیٖز یورٕکۍ چیٖز تور نِنۍ تورٕکۍ چیٖز یورٕ اگر یِم ہوٲیی رٲبطہٕ آسہِ نہٕ سمندٔری رٲبطہٕ آسہِ نہٕ زٔمیٖنی رٲبطہٕ آسہِ نہٕ فی مُلک گژھِ ڈٮ۪ڈ فی مُلک مَرِ کیٛازِ أکِس مُلکَس چھِ اَکہِ قٕسمہٕ کٮ۪ن چیٖزَن ہِنٛز ضوٚرَتھ بیٚیِس مُلکَس چھِ بیٚیہِ مُلک ہُمہِ مُلکٕکۍ چیٖز چھِ یور گژھان ییٚمہِ گوٚو وٲلڈٕ لٮ۪ولہِ پٮ۪ٹھ چھِ چَلان دُنیا یِتھَے پٲٹھۍ اگر روڈٕس آسَن نہٕ خاص زٔمیٖنی روڈ بنٛد گژھان یا ہوٲیی روڈ تہِ گژھان بنٛد مےٚ باسان اَکھ دۄہ نیرِ نہٕ کٲنٛسے کِہیٖنۍ ییٚلہِ اِنسان عالم چھُ تیٚلہِ گژھن أمِس تہِ روڈَس آسٕنۍ وۄنۍ چھُ سوال کہِ أمِس کَم روڈ گژھن آسٕنۍ أمِس چھِ نَرِ زٕ زنٛگہٕ زٕ بیٚیہِ یِہوٚے 50 کِلوٗ یا 60 کِلوٗ اِنسان أمِس کَم روڈ چھُ اَتہِ چھُنہٕ یِوان کینٛہہ مگر أسۍ پِرٛژھو قرآنِ مجیٖدَس قرآنِ مجیٖدِ سورُس چھُ یُس سون رہبر چھُ یُس سون لاہِ عمل چھُ یُس سون قونوٗن چھُ یُس سون وَتہاوُک چھُ اَتہِ أتی گژھِ اَسہِ نیرٕنۍ روڈٕس چھا اِنسانَس منٛز کِنہٕ کِہیٖنۍ نہٕ چھا حظ تہٕ اِنشاء اللہ جواب چھُ یِتھ پٲٹھۍ اللہ تعالیٰ وَنان لقد خلق نل اِنسان مِن لقد خلق نل اِنسان فوقکم مین فوقکم سبا ترایق بے شک کوٚر مےٚ اِنسان پٲدٕ مگر أمِس پیٚٹھۍ کِنۍ کٔرۍ مےٚ سَتھ وَتہٕ پٲدٕ فوک چھُ وَنان کَلہٕ تالہِ أہنٛدِ تالہِ پیٚٹھۍ ہَسا تالہِ گوٚو یِمہٕ وَتہٕ چھےٚ ہیٚرمِس حِصَس منٛز اِنسان سُنٛد وجوٗد چھُ نٮ۪ٹھٕ پٮ۪ٹھ کھۄرو پٮ۪ٹھ تالہِ تام اَتہِ آو وَننہٕ ہیٚرِم حِصہٕ اِنسان سٕنٛدِس ہیٚرمِس حِصَس منٛز کَلہٕ کِس حِصَس منٛز ہَسا چھِ مےٚ یِمہٕ وَتہٕ بَنایمَژ سَب اَ ترایق ترایق چھُ جمع طریٖقُک طریٖق گوٚو روڈ مگر کۄس طریٖق بوٚڑ روڈ اَکھ گٔے لۄکٕٹۍ کوچہِ روڈ اَتہِ چھِ طریٖق طریٖق گٔے مین روڈٕس یِم زَن شاہ روڈ چھِ یِتھ پٲٹھۍ جوٚمہِ سَڑک چھےٚ یہِ ہَسا یہِ باقٕے سَڑکہٕ چھےٚ بَجہِ بَجہِ روڈٕس تِمَن چھِ وَنان شاہ روڈ مےٚ ہَسا کٔرۍ اِنسان سٕنٛدِس وجوٗد کِس ہیٚرمہِ حِصَس منٛز یہِ چھُ پہٲڑی حِصہٕ سانہِ وجوٗد چھُ یہِ جنٛگلی حِصہٕ یہِ چھُ پہٲڑی حِصہٕ پہاڑنٕے منٛز چھِ ژٔٹمٕژ آسان سَڑک ڈوزرَن یِم زَن یہِ ہَسا مین روڈٕس چھِ وٕنکٮ۪س سرٛنٛگہٕ چھِ یِوان کھَننہٕ تَپٲرۍ چھِ تِم چھِ مین روڈٕس یِم زَن اَسہِ یِم نہ سرٛنٛگہٕ چھِ یِوان بَناونہٕ وٕنکٮ۪س اَتھ جوٚمہِ سَڑکہِ تِم چھِ مین روڈ خٲطرٕ نَتہٕ ہیٚکہِ ٹٮ۪کسی وول گٔژھِتھ اورٕ یورٕ ہیٚکہِ سُہ گٔژھِتھ مگر یِم چھِ مین روڈٕس مگر جنٛگلہِ نہ یہِ حِسابَس منٛز جنٛگلی زٔمیٖنہِ منٛز یِتھ پٲٹھۍ اَسہِ وَنان چھِ درٛاسٕکۍ اَسہِ دِیِو سا یہِ ہَسا یہِ ٹَنَل ٹَنَل یِتھَے پٲٹھۍ چھِ ٹَنَلہٕ نیران أمِس اِنسانَس منٛز ٹَنَلہٕ مین ٹَنلہٕ ییٚتٮ۪ن زٕ گاڑِ تہِ پاس گژھن ترٛےٚ گاڑِ تہِ پاس گژھن تہٕ اللہ تعالیٰ وَنان مےٚ ہَسا کٔرۍ ژےٚ پیٚٹھۍ کِنۍ فوقہٕ کُم مِن سبا ترایق سبا ترایق سبا گٔے سَتھ ترایق گٔے وَتھ مین روڈٕس وۄنۍ چھُ سوال چھِ کَتہِ تہٕ کَم روڈٕس چھِ اِنسانی اَتھ وجوٗدَس منٛز چھِ یَتھ ہیٚرمِس حِصَس منٛز چھِ سورُے دٮ۪ماغ چھُ أتھۍ منٛز سونٛچہِ فِکِر چھُ أتھۍ منٛز گاش چھُ أتھۍ منٛز زبان چھِ أتھۍ منٛز سونٛگنُک طاقت چھُ أتھۍ منٛز بوزنُک طاقت چھُ أتھۍ منٛز شکٕل چھِ یِہوٚے پَچھان چھِ أتھۍ حِصَس منٛز باقِیَس چھُ پَردٕ آسان پھٮ۪رَن چھُ آسان ڈُپٹہٕ چھُ آسان تہٕ یا باقٕے یَزار چھُ آسان خۄربان چھُ آسان موزٕ چھُ آسان باقٕے چھُ ؤلِتھ مگر اِنسان سُنٛد روے چھُ تقریٖباً نوٚن خاص کَر مَردٕ سُنٛد روے گژھِ نوٚن آسُن أتھۍ حِصَس منٛز زٔمیٖنہِ ہِنٛدِس اَمہِ عالمی کبیٖر کِس ہیٚرمِس حِصَس منٛز یہِ چھُ جنٛگلی حِصہٕ اَتھ منٛز ہَسا چھے مےٚ ژےٚ آیہِ اِنسانہٕ بَنایمَژٕ سَتھ روڈٕس یَپٲرۍ اِمپورٹ ایٚکٕسپورٹ گژھان ییٚلہِ اِنسان عالم چھُ أمِس منٛز گژھِ اِمپورٹ تہِ گژھُن ایٚکٕسپورٹ تہِ گژھُن گژھِ نہ درآمد تہِ گژھُن تہٕ برآمد تہِ گژھُن گوٚو اِنسان چھُ یورٕ تہِ دِوان کینٛہہ اورٕ تہِ چھُ یِوان کینٛہہ ییٚلہِ اِنسان چھُ مثلاً نیٖتو بَزاتہِ کھۄتہٕ بہٕ یا تُہۍ أسۍ کیٛاہ دِوان نِوان چھُ یورٕ ییٚمہِ ساتہٕ سَتھ روڈ کَرو سَتھ مین روڈ أسۍ کھَسو تھزرَس پَتہٕ وٕچھو أچھو اَسہِ کوٗتاہ یی بوزنہٕ واریاہ یہِ چھُنہ روڈ نظر پے یہِ چھُنہ روڈ یِم چھِنہ بٔڑۍ روڈ ہُم چھِنہٕ مُجرِ وۄنۍ أسۍ وَٹو أسۍ یہِ کَن ترٛاوو یَلہٕ أسۍ کوٗتاہ بوزو شُمارا چھُنہٕ کینٛہہ اگر اِنسان ہَتھ آسہِ ییٚتہِ أسۍ بوزو ہَتھ آواز یعنی کوٗتاہ بوزو نوٚمو کَنو دۄیو سۭتۍ أسۍ کھولو زیو زیو چھےٚ تھٲومٕژ اَکٕے یہِ چھُ واریاہ بوٚڑ روڈ بَزاتہِ کھۄتہٕ پانَے أسۍ کَرو کَتھٕ کۭژاہ چھِ کَتھٕ کَران وُمرِ کۭژاہ چھِ کَران دۄہَس کۭژاہ چھِ کَران اِمپورٹ ایٚکٕسپورٹ چھُ اَپٲرۍ تہِ گژھان اِمپورٹ ایٚکٕسپورٹ گوٚو ییٚلہِ زیو کھولو أہنٛدِ وجوٗد منٛز نیران کَتھٕ سُہ گوٚو بَرآمَد یعنی کوٚر ہَسا مےٚ یِم کَتھٕ یِم اَصٕل آسَن یا خراب آسَن پَتہٕ چھُ روڈَن اَکھ صِفت ییٚلہِ روڈ چھُ آسان اَپٲرۍ چھُ چَرٕس تہِ یِوان اَپٲرۍ چھُ ڈاکوٗ تہِ آسان اَپٲرۍ چھُ سُہ مال تہِ یِوان یَتھ پٮ۪ٹھ جُرمان چھُ گژھان یِمَن روڈَن پٮ۪ٹھ چھِ بَنَن پٮ۪ٹھ رٲچھ تھٲومٕتۍ آسان گورمٮ۪نٛٹَن ظٲہری روڈَن تُہۍ ہَسا کٔرۍزیو گاڑِ تَلٲش خاص کَر مَشکوٗ گاڑِ اَتہِ چھُ نیران کُنہِ گاڑِ منٛز چَرٕس کُنہِ گاڑِ منٛز چھُ سامان نیران کُنہِ گاڑِ منٛز چھُ مَشکوٗک اِنسان نیران کالچَس چھِ یِوان نِوٕز فَلٲنۍ گٲڑۍ رٔٹ
چرس آو یوت بند کر مشکوک انسان آو بند کر گڑ سے ضبط یم بن ات بند تھے مت گو یہ نوان یہ کوتان یہ خراب مال امس امہ خراب مال سر کیا تھان کام ات کر بیاکھ امے وت اصل مال ژونٹ میو کپر تیل یہ امے وت ات تلاشی مگر ات کران کی یہ کس سا گاڑ سے ژونٹ گاڑ تلاشی کران مشین تراوان تو نیس یہ ہسا کپڑ یہ ہسا تیل مگر مشکوک چیزن بند کر کالچس نیوز سو چھن امہ گام کن پی یم گام یہ ژور رٹنے تمہن چھن آسان پی کی مگر وزیر اعظم شیش وزمس تمے سات یت وتہ مزہ آو ژور رٹنے پتہ کالچس نیوز بوزان سری گو یت پاٹھ خراب چیز اصل چیز تمو ظہری وتو ان نیون تتھے پاٹھ انسان سندس وجودس من سبا ترائق ست مین روڈس اپ اڑ چیز مضر اڑ چیز یور تہ مضر گسان اڑ چیز اور تہ مضر اڑ چیز یور تہ اصل گسان اڑ چیز اور تہ اصل گسان مثلاً اس کڑو لیک اس کرو وہ اس کرو غبت اس کرو شکایت یہ کم سیت کر زی سیت گو اس کور برآمد سو چیزا اس وش اس خراب چیز یت پٹ جرمان گس یت پٹ ناراض گسن یت پٹ یا سا انتشار وت یہ گو غلط چیز یہ گو چرس ہو یل اس یور اصل کت کرو فائدہ مند کت کرو مدرار سان کت کرو یہ گو ژونٹا ہو ڈیلیشس ژونٹا ہو یہ گئی تریلا ہش یہ گو گلاسا ہو گلاس ڈبا ہو درو اور یتھے پاٹھ اچھو سیت اس تہ وچھو یہ وچھن جائز انسانیت کے لحاظ مذہب کے لحاظ اس کور یمو دویو وتو تہ یہ ہسا یہ حاصل پتہ یل وچھت کور اس حاصل مے ہسا وچھ ہوتن زنگے ننگے زنیک مے ہسا وچھ ہوتت پاگل انسان اک مے ہسا وچھ ہوتت یم چھ خراب چیز یہ گوس نہ پتہ اظہار کرن مے وچھ خدا کی نجات کن جائے چھ وچھان ناجائز تہ کران یہ وچھان نمو چشمہ سۭتۍ یہ گو اور کیا چیز اگر پتہ یہ ایکسپورٹ یور کر امس زی سی ہسا وچ گو یہ مین روڈس یتھے پاٹھ کن غبت بوزن ناجائز غبت مسا بوزو یتن غلط ون آن اتن نیرو سا ہوکن کیا چانس وجودس مز ات یہ چرسا ہو ضرک مالا ہو چانس وجودس مز یل یہ داخل گسی چرس سیر چھ چنئی پتہ اخ پاوا ام مز چھ لہذا چھری بین ثم بوز ثم روز اتت اتت چرس ثم روز اتت اتت ژور یتن مشکوک یہ پنڈ تو لہذا کر سا امپورٹ ایکسپورٹ امپورٹ کیا گسان تو ایکسپورٹ کیا گان تو اتت کت پاٹھ گسہ سنس یمن ستن روڈن مز کت پاٹھ گسہ اصل چیز حاصل ات طریقتس مز ونان یم ست روڈ کرو سا مز بند گس جنگلس مز کن جائے گوف مز روز پیر سندس دپس پہ سالکس ون ث گس راہی سلوکس امس وستادس نشن سہ ونی ٹھے امپورٹ ایکسپورٹ کیا گو سہ ونی امس ث کر سا ست یم مین روڈ کر سا ست مین روڈس بند مسا ان اور حال کہین کر سا ون ژونٹ تہ بند کر سا چرس تہ بند ات ون طریقتس مز ہف در بند ہف در بند گئی ست دروازہ بند کر کتن سا کر زی وٹ سا کنن مز لاگ سا پھمب تو غلط چیزس مجھ مشک تہ کر سا ست دروازہ بند ہف در بند ات لفظ طریقتس مز مس وچ کہین تو بیسا انہ گٹہ مز بنو یہ ات پاٹھ امس گو انہ گوٹ اہندس ظہری ظہری انہ گوٹ یہ ون اندر یوت یہ ون اندر بدل عالمس مز یت ظلمات ونان ظلمات گو عربی لفظ قرآنی لفظ من ظلمات ظلمات الا نور چھ ظلمات گو انہ گوٹ ژاو یہ ظلماتس مز یت ظلماتس مز اس بوزمت سکندر ہسا ووت ظلمات پتہ ہسا لوب تم تت آبہ حیات پتہ ہسا چو تم پتہ ہسا کاون ہسا لج یہ تونت سن سا مران چھ تیتس کالس یتس کالس نا تونت دودران چھس یہ ہسا آبہ حیاتس خاصیت یم اشارہ یم گھن عرفن ترین فکر یہ ظلمات انسان سند وجودس مز اک شہرک تر شہرس مز یت نہ صبح نت شام نہ تت کلمہ تو نت رام رام سہ شہرا اک بدل تت صبح تیتھ تو شام تیتھ تت روتل تیتھ تو دہل تیتھ ات شہرس مزہ آپ پہ ثوپ کر ام پت ات ظلمات کس شہرس مز تاوان چونگ پت یت وہاب صبن ون کعبس وچھم شمہ دزان کافر دپان یہ زول مے تی کافر ونان ات عشقس سہ ات ظلماتس مز پنہ وجود کہ خون سیت خون زالان زانگن تو پنن مسن ہند ماز تلت کھیوان تو چونگ زالان ات ظلماتس مز کعب گو پت یہ دل تو اتن یل یہ چونگ زالان امس ات لال تو جوہرات گسان پید پت ات دریاو ونو یا شہر ونو یا ظلمات ونو دریاو دپت ات لال کھسان ظلمات دپت ات گاش پید گسان تو اہز بول پتہ الگ آسان
تو ات کر پتہ فقیرو ات آیہ کریمس منزن یس نا آمس منز ونکس لگ بھگ کن مسجد من آ ون آمت یہ سبا ترائق وڑان قرآن حافظ قوری مگر زانن گو بیاہ کتھا تو فقیرن فقیرو زون یہ قرآن فقیرو ون سبا ترائق کیا فقیرو ون ست دریاو پہ مان تالے ٹھہرت برہوا ست دریاو پہ مان تالے ہت آو فوک کم قرآن ون تہذ تالہ پیٹ یہ ون فقیرن امیک ترجمانی ست دریاو پہ مان تالے مگر ٹھہرت برہوا ہواس پہ ٹھہرت دریاو گو یہ ہوا سمجھ ہواس پہ کم ست دریاو ٹھہرت برہوا یتھے پہ ون بی فقیرن آسمان تہ زمین تہ لوہو قلم تہ مئی سز پچ پہ مئی سز پچ پہ ہجدہ ہزار عالم دہ تو رات کہ تو بیابان لوہو قلم یعنی اردہ ساس عالم مئی سز پچ پہ موہ بذات کھت یہ کہین اکس اتس من وات ساس موہ گکھڑ کرو تو مارو پتہ کیا اہس پک ام وون مہس پہ ام وون مئی سز پچ پہ اوتن سالکس گھن گو یہ مئی سن پک سہ چیز انسان سندس وجودس من یت پہ سوری بست یت پہ سوری لست یہ مئی سن پک یت پہ ست دریاو سبا ترائق تو ستن دریاو ست دریاو ون ست وت ون سمندری وت تبی وت تو یل انسان سندس وجودس من یہ تصور گسان تو لل ماج ونس پیرن ہسا وون مے نبر دوبنم اندر آس گورن دتن اکوئی وسن نبر دوبنم اندر آس یہ گو حفدر بند مے ہسا وون پن وستادن پن فقیرن کر سا ست وت بند نبر دوبنم اندر آس آس پنس وجودس من اندر اکوئی وسن دوبنم اکوئی حرف پڑ تو فقیرو وون تم حرف ڈائے متو جائے کتو تو یہ ات روزان اندر دوبنم مومن صاحب وون نبر یوت اندر آسک اندر کچا بڑی پس یعنی یل سرم شہرس من سر کرک ٹھس تری پتہ فکر پت انسان چھا کبیر کن کہین انسان چھا بوڑ عالم کن کہین سی نبر نبر مکر آسان نبر شور شر آسان نبر امیک یہ فلسفہ سون رسول خدا تو باقی پیغمبر تی حضرت ابراہیم تی سہ رود کنہ پڑ تل نمرود سندے بیم اگر تہذ موج گئی توتت مگر کن پڑ تل رود سہ بہن ورین کن پڑ تل سون رسول خدا گو غائر ہراس سہ اس گسان تمس کیا لایان ایسا تم سات تمس کیا چوب ایسا تم سات سہ بظاہر نون پیغمبر کی مگر سہ اس دپان تلان ست مٹھا ست آب نڑا ست اٹھن دہن دہن اس ات گوپ مزان یہ ظاہری گوپ انسانس من یت سوش صوبن ون پنہ گوپے استو چلس رمبلس کیا وچم گو یہ انسان سند خاطر قبر تہ تو یت ون موتو انت قبل دمو تو پھلے سم موتو حدیث شریف مریو مرن برو گو قبر وسو مریو مرن برو گو نا قبر وسو یہ کت قبر امس مرن برو وسن یم قبر من یس ظاہری قبر ام من کھوت نا پیغمبر تہ واپس کھتیا گو یہ بدل قبر کس تان یت گوپ ونو یا قبر ونو ات قبر من یہ وسان پیر سندس دپس پہ پتہ یہ اوڑ قبر من کھسان یل قبر من کھسان یہ پہ مران کی گو سبا ترائق اک زیٹ دلیل یہ ون مے اشاراتن پہ ان شاء اللہ ام سات بیت کرو کت سبا ترائق کیا دلیل عقل آن ذہن بیدار آن ات وت سی محبت آمن عقل رائے اشارہ کافی سورہ کہفس من یہ ہون اس اڑھ نفر ہسا اس تو دم ہسا اس ہون تو دم زہسا نفر تو اخ ہسا اس ہون توکن چھ مے گھن کی چاہے تم ترے نفر ایسا اخ ہسا ہون یا ٹور نفر ایسا پونچم ہسا ہون کیا اس تو سہ بدل میون سوال کہ اس زن یہ ہسا یہ ہون اس یم سات تم صحاب صوبن ستی اس پتہ ہسا اس یہ نبر کن روزت پہ گئی کیسس ٹائمس تو پتہ ہسا آو سہ واپس تم ہسا گئی بیس زندہ مگر امس ہون سن سہ کیفیت تہ ہسا اس بدلیمت کہ دپان یتھ گرس من ہون آس تو تر گرس من ہسا فرشت آسان یپر اس سورے کہفس من ہون سن خاص دلیل تہ سوال یہ سوال کروٹ ون بہ مگر مشکل تو ضرور جواب دن تو مشکل تو مے کچا بے ادبی گھے یت من تو تتس بہ گوڑے معذرت مگر سورے کہف اخ سور اخ پہ باقی سور تتھے پہ سورے کہف تہ کہف ونان گوپ تو اتھے واریا دلیل تو اخ دلیل ات من اکس بادشاہ سن اس دکیان اس ونان تمس پرانے وقت اخ بادشاہ دپان یہ ظالم زبردست ظالم کہ اہند ظلم ست ترہڑان ونکس تہ مثال ونان ہے دکیان نوسی ہسا ون کی دکیان نوسی گئی ختم گو ظالم بادشاہ اس مگر ات شہرس من کی نفر تم یمو باطنی پاٹھ ایمان اس اونمت خدایس خدایس مانان کہ دکیان نوس
asıl kodayken dekyanuşçun takat diyordken yusu takat şu ak yus yem dekyanuş di pade kur. Mager imiş kefiyat hayat ye. Razı mazes hayat ye. Ta em kur elanı agar hasa bu kunjayi bozu kahçu yemi kusmu ki insan is kodayı saç manan ya yemi yem sifat asın suna satravan ne bakiye. Yem o is kaç zor ne fırış, pans ne fırış, sat ne fırış. Yem samiye dubu kayı ne trai ne. Az trai ne. Az agar trai pagat trai ne. Aşa mayi. Lihaza karavu is hijret. Is salo yemiş adam. Hicret karınçı Kur'an ismazın son ki enbiya. Tamam uçta sonra hicret karmış. Hicret gol zulm ki biyemi. Teşeddüd ki biyemi. Marne ki biyemi şu Allah Teala vanan emis kaydır. Yemese marne can şu zorret yet kovumuz. Salsa tam hoca. İşin kamzuri ki. Hicret karınçı ne kamzuri ki. Hicret karınçı ak falsafa. Ak hikmet ak. Çak khalafasa banavuk mansob. Çası marne. Mager can şu ne yet kovumuz zorret. Su bacağısı hal panın pan ye tis kalas iman ye temperature vay. Ye tis kalas halat tiye gasan. Ye çe hicret. Ye mokur hicret. Bu ki es salav ya kunya janglas mı gasan. Mager yeli yim dray. Aymi şaharık hun tüşü iman pat pat pakan. Ye mo diz nazar da bu ki hun heot imo kalın. Tu hun kya sak kosna kunja şuvar var tulun. Ta ye ratna yaş. Kya sifat çu hun isiz kriya kriya karin. Mager yos hun ti sifat dari. Tüm yavasan emisti os yez zulüm osna emisti pasand kihin yiti os amut panin poten jani mansi per te emisti os andre amut jerd te yiti dra yaman pata ayım oniman işar per bu şuvar power tolun ki yem sütü rahatlı yiyor meti diyor meyrbeni kırıt panas pat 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 mı go hundra pat pat yiş falsat pat vana vesi brahman kamçı insan pat pat çok hun yelim var ya yuz gashmat te biyeti mayt te sahim Hun savunu göfimiz ki, hun ruhut göfi ne var? Mager hun sınçı, tamıştı, suvar zang hunis, zı zang kariyem patkun. Da ispü basnayın içi. Kalı gittim içi. İçü göfi gülis. İçü falı sapı. Hun ma ruhut itpü odni. Hun dra itpü, iti muğud da, hun ti muğud. Zı zang çı patkun, ahtı çı bandı, tuğun çı bandı, mager göfi gülis. Hum çı andır. Allah tala da ban, yum muğud vayt. Yemin canım payı yok. Dapan zahat veriye gayet rahat veriye gayet ya kuta kal go. Yemin kari Allah Teala'nın zinde. Yemin diz nazra pazra akı kis paçan yekti. Hun ti go kalay ne verkin dınna pına desin ti. Ayık da bu sev ise vasaf şahar magır. Tati gosun da kiyan olsa asın ti su mairiyas. Ayık da bu sev kiyan kemahav tıgas şahar. Dapan ponsu zıtıra tulimu ikis ti. Dapan ponsu zıtıra tulimu ikis ti. Yemin kam ponsu yemin çandas. Dakiyan olsun ponsu. Yeli ye av ya or doy doy av doy av çiye emiz de khatet saç pyont vayne anun kandresin ce kya gayi tes domna khata to kya wana cho tatna sun sho sare tatna chen tim khal gayi tatya cho zarab ti badlo mut lihaza ye zarab cha le vayne tat bacha sotan hat pat tem sot anya rahi khoda hezna kas no ayna tas chun mo zarab os tatya sin tim insan ki ta go yimchi doyo hata vario pet mamit magar yimchi daban ese rahat ese rahat tsai Yaman çün tasavvuru yuvan ki eşçi veri gomut şeriat gomut. Yoy gomarın. Ta yeli yaman çün tasavvuru batşah çütü ay suytu rahat ay yaşadın eşleş boş. Magar yeli yaman dup ki hey ateşi gomut teli ağzı hat veri yeşi badal zarım. Göt mazdrayım zindir. Tu hun tigo zindir atsız. Magar hun yeli zindir gov yosun insan banyomut ki. Yani insan zanga asnaymış. İnsani surat özneymiş. Amis ay sifat gamit insanın. Yos mudur hun. Am tor şvanan asabi kahpan hun insan ye hun tasa banyo insan. Na insan banyo nus. Sifat insaniyet gay amis mazan pod. Yeten şeyh sadi çu amis zikir karan. Ba bada pisri nu ba bada nişast. Nubuvat eş gumşud. Hazreti nu sun neçu hasa biut kharab insanan maz. Mal sun na aman şov. Gonası yer. At bare kısasa asabi sagi asabi kahap. Baye nekan girifti mardum şud. Asabi kahapın yund hun hasa pok pat pat. Pak insanın, arifan, rüten insanın. Sasa banyo mardum. Mardum mani gav su banyo insan. Amik mani çunu mu insan banyo su sanj patın şaklis ortasmaz. Amis sasa amis hun yuz gay. Tim ay sifat yim insan az gacaz. Vonç atmaz falsapı gop. Bey marun var yaz kalas. Te beyi yasa ye zindagasun te patu hun kya go tarjam neri ye hun asavus
مگر یل تو ہی پرسو میں یہ سوال یہ کت حدس تام بہی علمان یا باقین ہون چھن ہو ہون یہ مجرہ کی ہون یہ شپت وزہ آتی آت آتی یمس انسانس من چھ ہون بزات خود ہون یت منان چھ نفس ہون کیا جی یم سات جسم بنوک انسانن ہون ملکن اس حسد یوان تم اس مس پیش نام بن رہی تم اس نام ونمت گڑا یہ بن خلیف بناوان تہ اس تمے پت شوکن سوئی کران ہے اگر یہ بنو اس کیا کرو ملک پانچ اس وان یم دیوان مس دکی یم اس یوڑوس ہون تلان گو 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 ہون مس تلان گو ہون نشن ملک ٹھہران کی گوز ونکس تہ بجو تو انسان اس برینس ختم گسان جتی ہون ٹاؤ کران یہ چھ پت پڑان اڑین جائن ہسبن اللہ نیامن بکل اوڑی اڑین جائن الحمدللہ تہ اوڑی اڑین جائن لا الہ الا انت سبحان یہ تہ اوڑی گو یہ چھ ہون سن وہم سو ہون کون کھین امس کہین مگر ہون سن یل ون ہلکائی ہون آس تہ چپل ہون آس تہن ٹاؤ سات کیا بن امس تل یزار تہ پیشاب تہ چلان نیر گو ہون کتہ اس آمت امہ سات اگر انسان بنو ہون ما اسن پود کورمت دپان یل ملک اس یوان انسانس یل لڑراونی خدا ان دپ بہ کتس کالس کر وان رٲش بہ کرنا انسانس امس انسانس من ہون پود ہون دم سس پود یاش ٹاؤ کران ہوم آسن چلان دپان اتی کور اللہ تعالیٰ ہن انسان سند وجود من یم تونی پٹھ نصف پٹھ تلن رب میٹ کونس ات پٹھ لگون یوکن دپنس بن نئی ہون بن حس نا خدا سند ون بن نا بنو ہون توے چھ یتن یہ سنر یہ تون پتہ فلسف کیا چھ باقی تہ ان شاء اللہ سن ون تہ ہو ون تو یہ ہون رود ات یتھے ہم اس ملک ثوئی کرنے اڑا تو یم سات یہ ہون پود کور اللہ تعالیٰ ہن ہم گئی ناکام یہ آو نہ لڑرا کہین مگر ون کت ہون یہ انسانس اندر توے ونک انسانس ہسا زاو یل انسان زوان چھ یم چھ زوان ز امس شیطان تہ زوان ست انسانیت تہ زوان ست عام انسانس چھ یہ شیطان آسان ستی رسول پاکن فرمو بتہ زاس ز یل ہسا بتہ زاس یہ کھنڈیر اس میس وجودس من تہ بہ تہ بشر آس نہ کھین مگر مے ہسا مور تمہ سات مے پڑنو یہ کلمہ یہ ہون پڑنو مے کلمہ یہ دشمن پڑنو مے کلمہ عام انسان ہیک نہ اوتھ واتت کہین اڑ چھ پتہ پتہ پڑناوان امس کلمہ مگر یل اللہ تعالیٰ مہربانی کر بی یل کان وتھ ہائک اڑین چھ نہ کلمہ پڑان ہون کی تم چھ ہون بجے گسان تم چھ ہون بجے گسان خدا دی اس تم نش نجات تو ون چھ اس اصحاب کہفن ہنز کرو تہ ذکر وہ کیا فلسف اس کیا فائدہ مل اگر اصحاب کہفن ہنز دلیل چھ برہم دلیل ہون سنز تہ چھ برہم دلیل سہ کرہون اس سفید اس نو چھ اس سفید ست واڑ اس دپ ہون تو اس ون کہ اس وات امہ دلیل ست فائدہ کی اگر یہ قرآن دلیل چھ یل یہ قرآن دلیل چھ یہ سن دلیل کیاز قرآن چھ اس پہ آمت سوزن انسانس پہ آمت سوزن سون رحبر اس کیا فائدہ یہ امہ دلیل ست تو یل تہ یہ پرسو بہ ون اتھ پہ اصحاب کہف ہسا گئی گوفہ اچن پنہ گوفہ کت پنہ گوفہ یس انسانس من اندر یہ کھوکھر یہ اندر گوفی ثاو یہ پنہ گوفہ یت عد مے ون نبر گورن دپنم اکوی وچن نبر دپنم اندر اچن یا ہفدر وندہ یل یہ گوفہ ثاو امس ثاو ہون تہ گوفہ ہون چھ اہندس وجودس ست گو یہ مود مود تو مود یہ گو گوفہ مز یہ ون بوزان یور کہین کان چھ نہ بند یہ چھ نہ وچھان کہین یہ چھ نہ بولان کہین امس چھ شاہ تہ بند مودا یہ کین کہین مگر انسان یس امس ہون چھ امس تہ ووت نہ رزقہ پزقہ ون کہین یہ تہ مود أم دیت اتی چوٹ یتنی انسان چھ اتی گوفہ تل دیت أم تہ چوٹ یہ کس ہون چھ یہ چھ نفس ہون یل یہ واریاہ کال گو وری گئی زو وری گئی دہ وری گئی کتس کالس کور یہ پتہ نئی سر انسانن خداین پود یل یہ پود گو یس امس من یہ نفس ہون اس یہ چھ ون ہو ہون کی یس امس دپہ یہ کہ کھین یہ گاو کھین یہ نہ یہ چھ ون انسان ہون أم پڑنو یہ کلمہ یہ چھ سل یہ چھ سل قسم کام سلک چھ پتہ امس نفس ہونس رام کران یہ امس نقطہ کران ات پہ ہاپتس آسان تم نکڑ سہ برہم آسے وچمت ہاپت سہ پہ سہ ہاپت چھ کھان کی تمس آسان تعلیم دس سہ پکان ات پہ ہاپت وول ونان تیتھے پہ تیتھے پہ امس آسان نکڑ گمت ات نست نکڑ سے نست کر امس آسان امہ قسم کنٹرول کورمت ام سلکن یہ ہون چھ پتہ خون کی یہ پتہ امس من اخ جان صفت گسان امس ہون گو یہ پہ این رحم یوت بنا یہ انسان کیاز ہون پڑنو ام کلمہ ہون کور ام رام ون چھ امس ہون کھسلت کی یل اہن نفس ہون کلمہ پور یہ بنو رام ون چھ امس انسانس بد کھسلت کہین
یہ ایک نہ غلط سوچ تھی یہ ایک نہ غلط ون تھی یہ ایک نہ غلط پلانی کرت یہ ایک نہ تصور تھی غلط کرت تقریبی ہیک نہیں کہیں کہ یہ چھ انی رحمت یہ بنیو وہ انسان ام سی ونو حضرت انسان ام سی ون خدا پتہ ایرجی ژہ بنیو ون مہا طور فکر ژہ بنیو ون ژہ بنیو ون نور نور وال سمین ات ون اقبال صاحبن خودی کو کر بلند اتنا کہ ہر تقدیر سے پہ خدا بندے سے خود پوچھے وچھ کتہ چھ واٹ کھیوان یہ شہر کتہ چھ خدا بندے سے خود پوچھے تمہارے بتا تیرے بتا تیرے رضا کتہ چھ گسان اسہ اکھ یم ساتن رسول پاک اس قبلس کن بت کران مسجد اقصاس کن اس نہ قبل سوئی مسجد اقصا اس ونکس ظلمس مز آمت ہین سون قبل اس گوڑ سوئی پتہ پام دیوان صاحب صاحب یم زن یہود صاحب صاحب بنے مت مسلمان تم دپان پنہ جائے اگر یہ مکک خانے کعبک مگر قبل سون یہ اس برداشت گسان مکین بوزن کی تمو وات یہ شیش صاحب رسول پاک سنس دس پام دان قبل توت سون یہ انسان فطرت رسول پاکس تھی پرواہ چھ اد یہد قبل تہ دس نا برداشت گسان کی اس پن قبل آن پنہ وطن قبل گو بیت الحرام پرواہ چھ دل دل مزی نماز تو لگت مسجد اقصاس کن قبل دپت پیش نش نماز ز رقص پجک دم رقص من تریم رقص من ووت حکم کر حس پنس قبلس کن ووت یہ پھر حکم گو سوس بتا تیری رضا کیا ہمس گو شوق اندر میان خدائے ونچنا مین صاحب صاحب ونان اس گوس پن قبل وی کر منظور یہ بن ہم دس کر نماز مزے اد دے بس زیادہ فرصت ون کی گوڑ بہمو پتہ کرو مشور پتہ بہمو پتہ بنو پھر نماز مزے یہ گو خدا بندے سے خود پوچھے بتا تیری رضا گو چون رضا کیا یا رسول اللہ کم سا خوش بہ گس خوش مے گھس پن قبل اصل وی کیا نماز میان صاحب صاحبن پہم دن دس پھیر اکن نماز مزے پھیر اکن گو اوتھ کر وات انسان یل انسانس من انسان سن وجود روم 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 آس بنیومت انسان یت لل دید ون کلمے پورم کلمے سورم کلمے مویس ہن ہن تورم اد لل وس لہ مکان اچھ مانن کر تو غرض یل اوتھ پنس شہرس من انسان وات تو لل موجی ونان اکس جائے آمہ پن سودرس نایو چھس لمن سوئی اوم پان گو مہ سن پاک آمہ پن سودرس نایو چھس لمن یت نائے وجود چھ نائے یس سمندر من سالک اکس سمندرس من پکان ات سمندرس چھن تھک جائے کن رحمت ڈار صاحب ونان یہ ہسا یہ تر کرو سمی کس سمندرس کروٹ پیو پکن تر چھ تھک جائے کن یہ ات سمی کس سمندرس من سالک آسان راتس دہس تھک ور پکان تو ات سمندرس من یل یہ پکان تو ات من یہ اوم پن نائے گنڈت آسان اوم پن نائے گنڈن اوم پن اویل تو ات یہ خدائس کن رجوع کران یہ سالک اے پاک پروردگار یہ میان نائے دور پن کی یت آولن یت سمندرس یت چھن تھک جائے کنے مگر یپر چھس بہ درامت ات سمندرس بہ چھس گھر درامت بہ چھس پنن گھر درامت سو گھر چھن مے نظر یوان کنے کیا یت چھن سمندرس اونتھی کنے اتی چھ یہ ون فضل الہی ژھانڈان یہ سالک یہ چھ مہربانی ژھانڈان یہ سالک یہ چھن پنن کمال ون ونان بہ وات پنہ طاقت گھر یہ ناو لگ مے بوٹھ پنہ طاقت سالک چھ اتی محتاج گسان پاک پروردگار یم بہ یت نائے مز وولس یہ چھ کروٹ سفرا اکھ تو اتی چھ ونان آم پن سودرس نائے چھس لمان کت بوز دے مون کت بوز دے گو میان خدایا بوز کھا مون پزے بوز کھا مون مے دکھتار زو چھم برہمان گھر گسا مے ہسا چھ زو برہمان بہ واتا توت یتت بہ درامت چھس گو یتت مون آگر چھ بہ چھ آب سمندر مز درامت کن تو کنزن بہ ہسا چھس ون لوگمت یتھ تاونس ہور دنیا مز بہ ہسا چھس پکان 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 یتت چھ یہ کران سالک آلو خدایس میان خدایا بس آولونس مز ہین مز باپ چھ سمندرس یہ چھ تھک جائے کنے اتھ چھ منزل تہ مے اتھ کنے بوزک نا مے دیکھ یتھ نائے تار تہ بہ تہ واتہ پنس اصلس نش یہ گو پتہ قطر بنن دریاو پتہ چھ یہ دریاو بنان ات قطرس ون پتہ سالکو بہ چھس سمندر اڑے ون انل بہر غالبن ون انر بہر مے انل بہر چھ ونان غالب عبداللہ غالب اک ون انل حق منصورن ون بہ چھس خدائے ہوں ون انل حق دستگیر صٲبن ون حق سبحانی بہ چھس سبحان حق سبحانی مین رسول خدائن ون من رانی فقط رائے الحق یم بہ وچھس تم وچھ خدائے منصورن تہ ون یی رسول خدائن تہ ون یی سالکو تہ ون یی مگر ہم سن لوگ کروٹ پہم منصورن لوگ مین پہ ٹوٹ پہم خلقن تہ امس لیا کڑے نہیں کھن تو بہرحال یہ آئی کت کت پہ آئی سب یہ کت پہ اس اصاب کہفس پہ تو اس یہ ون اصاب کہفن ہند یت پہ امس بہن یہ گو سالک سالک سالکس بہن فقیر خدائے سندس براندس پہ
اتہ چھ قٲدی ہاون بہ گنڈے بٲبۍ ٹوپ یپٲرۍ بہٕ گنڈے دستار یپٲرۍ فقیٖر سٕنٛدِس برٛانٛدَس پٮ۪ٹھ چھُ أمِس ڈٮ۪کہٕ سۭتۍ اَژُن فقیٖر سُنٛد دروازٕ چھُ ڈٮ۪کہٕ سۭتۍ تھاوُن فقیٖر سٕنٛدِس برٛانٛدَس پٮ۪ٹھ چھُ أمِس میٖٹھ کَرٕنۍ بٔسۍ ییٚتہِ ہُمنٕے چھُ یہِ وٕنہِ ییٚلہِ پَتہٕ اَتٮ۪تھ یہِ کامیاب گژھِ یہِ بَنہِ اِنسان یہِ بَنہِ اِنسان تہٕ گوٚو اَصحابِ کَہفَن ہِنٛز گۄپھ چھِ مِثال طریٖقَتٕچ مِثال یہِ چھِ سٲلکہٕ سٕنٛز کَتھ گۄپھِ اَژُن پَتہٕ فقیٖر خۄدایَس پَتہٕ پَتہٕ پَکُن برٛونٛہہ نہٕ پَکُن کینٛہہ پَتہٕ پَتہٕ پَکُن پَتہٕ ییٚتٮ۪تھ یہِ بیٚہہِ اَتٮ۪ن بیٚہہ سُہ اَتٮ۪ن دِ سا ڈاپھ ترٛاو سا پَتہٕ چھُ ووٚنمُت یہِ اَتھ ڈاپھ ترٛاونَس ترٛوو نہ ہُم ڈاپھ اللہ تعالیٰ وَنان أکِس لفظَس منٛز وَسجُد وَقتٔرِو ییٚتٮ۪ن سَجدٕ کَرَکھ أتی چھُ سُہ بوٚٹھ زٕے لفظ چھِ وَسجُد وَسجُد یہِ چھُ عربی لفظ کٲشُر لفظ یی پےٚ پَتھر کٲشُر ترجمہٕ یَتھ وَسجُد پےٚ سا پَتھر بہٕ چھُس أتی گوٚو ییٚتٮ۪ن اِنسان پَتھر پیٚیہِ سرسانُک ڈٮ۪کہٕ ییٚتٮ۪ن پَتھر ترٛایہِ گُمنٛڈ رِیاکٲری ییٚتٮ۪ن حسد بوٚگُز ختم کَرِ تہٕ پیٚیہِ پَتھر یہِ کُن آسہِ بیرَے کُنہِ جایہِ یہِ کُن آسہِ کٔنی کُنہِ جایہِ أمِس چھُ أتی وَسجُد ییٚتٮ۪ن ؤسۍ پٮ۪کھ أتی چھُ سُے بوٚد کٲشُر ترجمہٕ یِہوٚے عربی عربی کَتھ چھِ وَسجُد وَقتٔریٖب اگر بہٕ یہِ سٔجدٕ کَرٕ سا بہٕ چھُسَے قریٖب یی عربی یی توتہِ وَننہٕ مگر ییٚلہِ بہٕ اَتھ پیور کٲشُر کَرٕ پےٚ پَتھر وَسجُد سٔجدٕ کَرٕ یہِ آو نہ کٲشُر یہِ آو نہٕ عربی نہ وَسجُد وَننہٕ بہٕ پےٚ پَتھر وَقتٔریٖب بہٕ چھُسَے أتی گوٚو ہوٗن پیوٚو پَتھر سٲلکَن ہِنٛدٮ۪ن قدمَن پٮ۪ٹھ ہوٗن پیوٚو پَتھر گۄپھِ گۄپھِ گٔلِس پٮ۪ٹھ وَسجُد وَقتٔریٖب خۄداے سُنٛد فضلہٕ سۭتۍ بَنیو اِنسان یِتھَے پٲٹھۍ چھُ سٲلِک یُس آسہِ یہِ گژھِ پَنٕنۍ یِم أمِس آسَن خیالات یِم گژھِ نیٚبرَے خَش کَرُن یَتھ وَنان چھِ کَر سا پَر سا تقبیٖر أسۍ چھِ وَنان تقبیٖر پوٚر مےٚ ژۄکٮ۪ر کھٮ۪نَس بَڑماز کھٮ۪نَس یہِ چھَنہٕ کَتھ یِم چھِ حلال چیٖز وۄنۍ طبی لِحاظ چھُ کُنہِ ساتہٕ اَکھ چیٖز وَیان بیٛاکھ چیٖز چھُنہٕ وَیان سۄ چھِ بیٛاکھ کَتھ مگر تقبیٖر چھُ أمِس پَرُن بِذاتہِ کھۄت پنٛنٮ۪ن نفسٲنی خٲہِشاتَن ییٚلہِ پیٖرَس نِش چھُ گژھُن کۄڈَر وۄڈَر چھِ أمِس ختم کَرٕنۍ أمِس چھُ موسوٗم بَچہٕ لاگُن أمِس چھُ اَنُزان لاگُن یہِ گژھِ پانَس وَنُن بہٕ چھُس نہٕ کِہیٖنۍ تہٕ کِہیٖنۍ تہٕ کِہیٖنۍ دیُن ہوٗنۍ سٕنٛدۍ پٲٹھۍ پَتہٕ وَنہِ سُہ وۄتھُد وۄتھُد یِتھ پٲٹھۍ حضرت آدمَس ووٚنُن واریاہ کال سجدٕ کٔرِتھ ییٚلہِ سُہ موٗد ترٛٮ۪ن ہَتَن ؤرۍ یَن گاسہٕ آو تٔمِس وَدان وَدان پَتہٕ ووٚنَس عرفا راسکا اے آدم تُلِو وۄنۍ کَلہٕ تھوٚد بَس وۄنۍ گوٚو کٲفی یِتھَے پٲٹھۍ چھُ پَتہٕ حُکُم یِوان أمِس آلو گژھان أمِس وۄتھٕ میٛانہِ بَنٛدا تھوٚد ووٚنُم یا زُ اِرجی گژھان چھُ دۄن کُنُے گژھان چھُ وۄسُل أسۍ چھِ وَنان وِسال رَلان چھُ کَترٕ لَراوان چھُ دٔریاوَس سۭتۍ ییٚلہِ کَترٕ رَلیو دٔریاوَس سۭتۍ یہِ چھُ کَترٕ یہِ چھُ دٔریاو مِثال یہِ رَلیو یَتھ سۭتۍ یہِ چھُنہٕ وۄنۍ کَترٕ یہِ چھُ دٔریاو یہِ چھُ اَنَل بَہر بہٕ چھُس سَمنٛدَر یہِ چھُ خۄدا یہِ چھُ بَنٛدٕ ییٚلہِ یوٚتَتھ رَلیو یہِ وَنہِ نہ مَنراے یہِ نہ یہِ اَنَل حق یہِ کیٛازِ وَنہِ نہٕ اَنَل حق أتھۍ ووٚن سۄش صٲبَن پَتہٕ تہذیٖب سان اَکھ ژٕ تہٕ بیٚیہِ بہہ گٔنٛزراو مَبا ہَبا یہِ چھُے گُمانٕے یعنی یہِ ہَسا گوٚو دۄگنیار ژٕ چھُکھ اَکھ تہٕ بہٕ چھُس اَکھ یہِ کیٛاہ وَنان چھُکھ ژٕ چھُکھ اَکھ تہٕ بہٕ چھُس اَکھ یِمو وَن ژٕ پِلا دِیا میرے ساقٕے نے پِلا دِیا میرے ساقٕے نے یہِ ہسا یہِ مۄے لا الہ الا اللہ میٲنۍ پیٖرن ہسا چووُس بہٕ کلمہِ توحیٖدُک مۄے ییٚمہِ سۭتۍ مےٚ دۄگنیار گوٚو ختم من وو تُہ گوٚو ختم ژٕ چھُکھ اکھ تہٕ بہٕ چھُس اکھ ژٕ کُس تہٕ بہٕ کُس چھُ نہ اوٚکُس بوٚکُس تیٚلہِ وَن ژٕ کُس یہِ چھُ اَسہِ پرٛژھ اوٚکُس بوٚکُس گوٚو ہُکُس یُکُس تہٕ یُکُس تیٚلہِ وَن ژٕ کُس چھُکھ تہٕ بہٕ کُس چھُس یِم چیٖز چھِ ختم کَرٕنۍ دُیی چھِ ختم کَرٕنۍ دۄگنیار چھِ ختم کَرُن یَکسُے چھِ کَرٕنۍ یہِ یَکسُے کَر گژھِ ییٚلہِ کَترٕ رَلہِ دٔریاوَس پَتہٕ ووٚن سٲلِکو سَمنٛدرَس منٛز چھُ کَترٕ کَترٕ چھُ سَمنٛدرَس منٛز سَمنٛدر یَتھ ووٚن سۄش صٲبَن یہِ ہَسا یہِ نایہِ منٛز چھِ ناو یَتھ آب منٛز چھِ ناو یِتھَے پٲٹھۍ چھُ اَتھ منٛز واریاہ پَتہٕ کِتھ پٲٹھۍ ویژھنومُت چھُ مُختٔلِف صوٗرتَن اَندَر بُنیٲدی چھُ یہِ ہَسا یہِ اَصحابِ کَہفَن ہِنٛز دٔلیٖل اَکھ سٲلِک بٔنِن یہِ ترٛٲیِن اگر یہِ عٲلِم تہِ آسہِ ییٚمہِ ساتَن حضرتِ سُلطان العارِفیٖن اوس گۄپھِ منٛز بِہِتھ أمۍ بوٗز کَنَن منٛز آیہِ أمِس وَنوٕنٕچ آواز گٮ۪ونٕچ آواز رۄنٮ۪ن ہِنٛز آواز أمۍ ووٚن پنٛنِس مٔریٖدَس تَلہٕ سا ژٕ وٕچھ بٔٹھِس پٮ۪ٹھ کھَس یَتھ کوہہِ اَتھ کیٛاہ چھِ وَنان کوہہِ مارانَس پٮ۪ٹھ یہِ کُس چھُ یہِ گوٚو اُکنُے اَتہِ دوٚپنَس ہے یور حظ چھُ درٛامُت بادشاہ چھُ درٛامُت سٲلَس کُس بابا داوٗد خٲطی اوس تَمہِ ساتہٕ ؤزیٖرِ تعلیٖم کَشمیٖر مُفتی اعظم سٲرسٕے تَمہِ ساتہٕ کوٗتاہ کَشمیٖر اوس بوٚڑ یہِ اوس نٮ۪صٕف دِل تہِ ٲس کٔشیٖرٕے پٲکِستان تہِ اوس کٔشیٖرٕے مثلاً دوٚپنَس یہِ حظ چھُ یہِ ہَسا یہِ درٛامُت سٲلَس أمِس سۭتۍ چھِ أڑۍ پَتہٕ أڑۍ برونٛہہ برونٛہہ وۄنۍ چھِ وَزان اَتھ نہٕ ڈَلَس دوٚپُن گژھکھ نہ
أمس دوبن سگس اگنی پہم بٹھس پہ گس دریا بٹھس پہ دپس اخ سائل ٹھانڈان تمس کیت حاجت سہ ٹھانڈان ام لگو کریک ہم بوزن خوش کریک لگا ہے بادشاہ کس تان سائل ٹھانڈان تو ام بوز ام دن ہے امس نش گھو ناو نائی کورکھ اگنی روق دس کس ہتن کس تان یت بالس پہ یہ دان مے کیت پرسن ٹھیک کیا یہ پریس یہ کس پریس ورے چھک مفتی چھک امک عالم چھک سی ام دپ ہما ہے بہ یمو گوڑ یوڑ کیا سہل سن بوزن بہ کس گوڑ بچس بہ بوزن ات حضرت سلطان لارفین ام دپس ہے ث کت اس گندن سی مے آز یہ ہسا یہ سہل کر توے دنس گوڑ بوز تو میری کتھا ہو بادشاہ ہو کیا ہو فقیر ہوچنا فقیر فقیرن اون بادشاہ رٹت سم ات دریاو مز اثر گوس دس مے ون سا ث بہس عالم بہس مفتی فک یہ پیغمبر کتہ ہے دس یہ لوکٹ سوال مے دپ بدل کی پیغمبر سارے پتہ یہ اخ لچھ ثوہ ساس دس اچھا اچھا دس انسان سندس وجودس مز کس شاہ رات دہس دس تم تخت اخ لچھ ثوہ ساس دس اچھا دس یہ ماہ کن کتاب مز لکھت یم اخ شاہ ضائع کور تم کیا کور دس اہن یہ سہل سوال دس تم کور اخ پیغمبر ختم یم اخ شاہ ضائع کور ذکر حق ورے تم مور اخ پیغمبر دس یم ون ثوہن گنٹن من ساری شاہ کر ضائع تم کیا کور دس تم مر ساری پیغمبر دس ٹے کتیا پیغمبر مرم ہمس آو ذہن بکت بوت دس ٹے اکی دہ مرم ساری تو ون کیا چھ ماران تیل ون کمن چھ بی ماران سنا اکی دہ ام سو شیش ہمن بن سا ہمن اور ون نہ مے دیو معافی تو فقیرن ونس ترا بادشاہی بادشاہی علم پلم گو ختم کر وضو کر کھش ات یہ ٹھیک دس آز ہوٹ چلس ژونن گوپ مز مز گو دہ وہ دہ تو امس نش آو سائل گام یا شہر مے حس پرسن سوال سوال کس پریس مفتی حس ات دس خلقو ہے سا گوپ مز ونکس تو ام نیو کتری پہ لکھت ہم درو نبر ام لوک کتری پہ مے ہسا سوال اس پہ سا جواب ہم لوک جواب کتری پہ گنا تہ کور لگون قطر تو نبر پیرن بوز فقیرن بوز دس یہ کس دس ہے یہ حس سوال آمت مے نا دراس گوپ مز نبر کی مے لکھ تک ونی علمس ست ہے اتھ پڑنس لکھنس ست لہٰذا یہ گئی ضائع یم دہ گئی ضائع یا ریت اس گوت یا ثتی دہ لہٰذا اگر یہ قطر پتر چھ یور وسان ات گو قلم پلم بند ون ثس بہت ثس بی نئے سر گو ہو یت پہ دوا دپان حکیم اگر سا اکہ دہ تروت دوا یہ گا ضائع گا یتھ پہ دس یہ گو ضائع تو پتہ کیا بنو سہ پہ بنو سہ مطلب ونکس سہ بابا داؤد حکیم پتہ کیا لوکھ تم پتہ کیا بنو تہدین پائن تل سے جائے گو یہ فقیری ات گوپ مز کور حضرت بابا داؤد خاکین کور یہ دن بہت نا کہین بہت خاک اخ یم دروازہ یل یہ تصور کورن ہو تروہن سوری ہت کورن کھٹ ونکس زندہ کائنا اگر یہ یہ تیل بادشاہ یہ کس آئے میوت اس وچ اچھا کس ون تمس رحمت اللہ علیہ کر اکبر بادشاہ سے رحمت اللہ علیہ کر باقین بادشاہ تو امس کران مگر امس گور اتر جائے ات بالس پہ ات اتر جائے گو وسیل یہ بنان تک پہ ووک اکہ دہ حضرت سلطانس یہ ہسا یہ دوبک یہ ما گھے گوب یہ مان پائن تل دفن کر دونوں گوب پوتر بن آسان ہمس ووک ہے یہ ما گمنڈ یہ چانس وجودس خلاف ہو تاون ٹھے پہ دوبک تاج پہ کن آسان گو دنویو کر مدر کت ہم بور ہمس حوصلہ یم بور یمس حوصلہ یم چیز گو یمن چھن پتہ حسد پسد روزان کہین اس گئی کت اس چلان گوفی ہنس اصحاب کہفن تو اس بنیادی اصحاب کہفن ہنس دلیل یہ طریقت دلیل یہ سالک سن دلیل ات مز ونو تہ بیاق سوال اس بوزمت یت گرس مز خون آ اتن چھن ملک وسان کہین یہ حدیث شریف شب قدر دہ ونان شب قدر دہ سا یون ملک حدیث شریف ملک وسان شمارستی ملک وسان جائے چھ کنے آسان پتہ ہسا تم فی گرس اچان مگر یت گرس خون آ گنڈت آنگنس من توتن اچان نی یا فوٹو آلوند لب تر گرس من تن نیچ سمجھان وی ات فرق کاش تم یہ گوڑ پن پان بوزن بہ کس چھس اصلی رحمت تراؤن تمن لبن یہ رحمت دین پشس کن ات رنگس کن ات سلیب اس نا ونکس کن انسانس رحمت انسانس ست واٹ کن لبن متن تم انسانس یل ات ہون اس نفس ہون ملک آس نو کی ملکس تو ہونس شریش یمس انسانس یہ ہون ات آس نی اصحاب کہفن ہند پہ ام گالہ مغلوب کورمت پہ ملک اچان تروان اہندس دلس من رحمت
یشی دل اسمت راوند رحمت یشی انسان سنیس وجود اسمت راوند رحمت امیش که میانی بیلدنگ سویت مالکس امیشی بیلدنگ که رحمت نه شهر انشای میس رحمت دین کانی انشای میس رحمت دین کن لگری امیشی انسان سنیس رحمت یشی انسان سنی کرد پاتی یلی انسان آت ما یارس پر واتان شو الله تعالی چو دبان باشه چو استراوان امیس مومن سکینه اینا انزل نا پی قلوب المومنین سکینه سکینه گی رحمت سکینه گو اطمینان سکینه گو هر نازل گسن یک رحمت انہن جس مومن سنج دلس منس بترا کیا یہ بد کعب بنان ال ال قلب مومنون حرم اللہ فرمومت چھک مومن سن دل گو پتہ حرم حرمس منس چھ مارون گنا کان چیز اگر موہ مری شوجس الگب امس چھ کھسن قربان تی چھا یہ کیا وجہ چھ موہ مری ول اگر نماز مز یہ موہ امس بیم شن مارونی کین یتھے مارون امس کھس اخ قربان سزا کھسن دم یہ کیا وجہ چھ گو حرم چھ اک جایا حرم چھ اک زمین اک یتھے ظلم کرن چھ گنا یتھے مارون کان چھ گنا یتھے کنس زیر کرن چھ گنا یہ حرم چھ پتہ انسان سن دل یل امس یہ حرم بنان چھ کعب بنان چھ طواف کر کعبس تے چھ دل چھ عرش اعلی ات مس چھ حق تعالی طواف کر کعبس تے تو یل یہ کعب بنان چھ امس یہ ماران پتہ کنس یہ کمس تہ ماران اگر یہ وت پکی یہ وچھ ریہ یہ ترائی قدم سنبھل یل بہو جال ساز پک وت ریو پیٹ بہ مارک دہ وہ ہت ہت ریہ مارک بہ کیا مے تصور ادھر ریہ مار یہ گو جان مارن یہ عزا دیوان مگر یل سالک پکہ اتت سہ پکی اگر ریہ آن اتن زیادہ سہ کر بدل وت اختیار تاکہ ریہن گوس نچن کی تمس پتہ ریہ کیا دلیل بہ کیا دلیل تمہیں سہ ات مزدس پہ ووتمت فائن ما تولو فسم وجہ اللہ یپر انسان ات نظر کرک تپر سہ بوئی گو امس ریہن مز تان ات یل ریہن مز کیا تان آت یہ لت مجھ کران کی یہ آو ریہن مز ات حضرت سلیمان کیا تان یتن تم معافی مجھ خدایس بادشاہی تہ گئی ٹھے مے بنا وی سوڑے بند صالح بند بنا مے سالکس پتہ چشمہ گسان یتن یہ وچان پتہ دلیل کیا فائنما تولس امس سالکس آواز یپر سہ وچھک یپر سہ وچھک اپر سہ بوئی مگر اوتن نہ واتن ساری اوتن آن گوڑ یہ ہون نفس ہون مارن تو اصحاب کہفچ دلیل میٹھ دلیل مدر دلیل سلوکچ دلیل طریقت دلیل معرفت دلیل یہ عرفان دلیل خدا واتن اہس عرفان کن شہرن مجھ بہت رسول شاہی ولایت کرم اللہ تعالیٰ وجوہ فرمو بین ہسا چھس نا بیوک نقطہ ہسا چھس بہ تو یپر اگر قرآن شریف تہ وچھو کہ پریت کھان حرف چھ بے سٹی سٹارٹ گومت بسم اللہ الرحمن الرحیم تات با یوان تھوڑا ات یس تھی بیا کیا گو تو بیا نقط کیا گو یہ زن شاہی ولایت کرم اللہ تعالیٰ وجوہ فرما یہ سوال تہ سٹھا مشکل ون تو بوز تو مے گھ تگن ون تو بہس نا زانکار ات بارس مز کہین تو ون تہد سوال تو پتہ میون ون تو یہ گھس یہ توہی ہن تو لہٰذا تہند احترام کر بہ کی لفظ ات بارس مز پیش مے امید یم زن بوزان آن تم کر غور ات پہ پتہ لکھن لکھ کڑتن وہ ہوا کڑتن تم کرانی مے تو مے سخ گسان کہین بہت حلم دار پریسات مگر گوڑ کر تھوڑا غور پہم پتہ سمکھن مے یا پانس نش ان یا بھائی مے نش تو سو بیا کت پتہ کرو تبصورت یہ یت پہ کت کر تھوڑا ژھوچر سان یت پہ زیادہ وضاحت گسان کہین یت ٹائم آسان کم تو تہ ونو کشر پہ فرمو سہ شاہی ولایتو بہس بیوک نقطہ نقطہ ات عربی پہ تم ورمت انان نقطہ تحت البا انان نقطہ تحت البا بہ سا چھس پھیوڑ نقطہ گو پھیوڑ بیس تل کن کشر ترجمہ آوت بہ سا چھس بیس تل کن پھیوڑ یہ پریشانی یہ کیا پھیوڑ چھ بیس تل کن پھیوڑ گو یت پہ اخ گو پھیوڑ بیاکھ گو زیرو زیرو گو گول یہ ویوٹھ آسان تم ووں زیرو زیروس اخ لیول پھیڑس اخ لیول نقطہ یا ڈاٹ بنو زیرو گو اخ ڈاٹ گو اخ چھ حظ زیرو چھ کن سات ہت تہ بنا اکس دہ تہ بنا اکس لچھ تہ مگر ڈاٹ چھ بیاکھ یہ بیاکھ قصہ تم ووں بہس نقطہ نقطہ گو یہ پھیوڑ بہس ہاوان یہ نقطہ گو یہ پھیوڑ یہ نیک پھیوڑ تہ تل با بیس تل کن ام سی تر نس کہین فکر اگر یتھے ونو مانے مسجد مز ونو خانقاہس مز ونو یا کن مجلس مز ونو ام سی تر اس کہین فکر پریشانی گئی اس یہ تر عارفن فکر یہ تر فقیرس فکر فقیرن ون توے اللہ اللہ بھائی بسم اللہ پدر مانے یہ ذبح العظیم احمد پدر فقیرن ون کیا خوب اللہ اللہ گو کیا خوب واہ واہ یعنی خوش گو فقیر یہ بوجھت اللہ اللہ بھائی بسم اللہ
پدر مول ہسا چھ بسم اللہ پھیوڑ نیچو ہسا چھ ذبیح عظیم اشارہ چھ شاہی ولایتس کن اشارہ چھ امام حسینس کن امام حسین ہسا چھ تفسیر ذبیح العظیم یل قرآن مجیدن وون ون ہسا کور مے حضرت ابراہیمس عطا نیچو ترومس یل کیاز تات مز فلسفہ تہند مڑ اس یون رسول پاکس تہند پشت اپ پشتو کن تو سو گو قربانی تسلیم مگر تم بدل دیت مے تمس ذبیح عظیم ات پتہ ہسا آو دم یا کٹ مگر کٹس ما ونو ذبیح عظیم بڑ قربانی سہ تیل حضرت ابراہیمس کھوت ات ذبیح عظیم اشارہ حضرت امام حسین تو اللہ یہ فقیر ونان حسین سن تعریف تہ ونان تو علی علیہ السلام سن تعریف تہ ونان دپان مول چھس پھیوڑ بیک کیا خوب مول چھس بیک پھیوڑ نیچو چھس مانی ذبیح عظیم تو ون سوال پھیوڑ کیا گو یہ پھیوڑ کیا گو تو پھیوڑ پھیوڑ کیا گو گڈ کرو پھیوڑ پھیوڑ گو نقط یہ نقطہ چھ گڈ آمت تراؤنے یتھ دنیاس ادھ بنو دنیا نقطہ کیا گو یل اللہ تعالیٰ ہن یہ دنیاک سنز ہیوت کرن ام ون حضرت جبریل علیہ الصلوۃ والسلام ہے دنیا بنو مے مگر یہ اس آبی آب سوری اس آب گڈنیتھ آو آبی بنان دنیاس مز ام دوپ امس مے ہسا چھ بناون گرہ پنن لہذا ژ تراو تتھ ڈاٹ ژ تراو تتھ نشانہ انجینئر دپتھ یل کان تعمیر چھ یوان بناون اچھ یوان گوڈ انجینئرس نقشہ ہن پتہ چھ ڈاٹ تراوان یہ کیا سا یہ گو یت پٹھ بناون یہ گز یہ گو یت پٹھ یہ گو یت پٹھ چھ تراوان ڈاٹ تراو سا ڈاٹ مگر یہ ہسا ترائزی سینٹرس یمس زمین ہندس سینٹرس پٹھ ترائزی یہ ڈاٹ حضرت جبریل آو ام وہر پکھ ام دت پکھو ست یت پٹھ ٹاس مگر سینٹر یہ سینٹر کس یہ سینٹر چھ بیت الحرام یہ گو کعبہ کعبہ چھ یپر تہ سینٹر ہپر تہ سینٹر ہپر تہ سینٹر سرسی ولڈس چھ یہ سینٹر توے چھ ونات مرکز مرکز گو یہ کتھ پٹھ یل اس بناوان چھ دائرہ جیومیٹری حسابس مز مز باب چھ لگان یہ ڈاٹ ات ڈاٹس اند اند چھ یہ گول پھیران دنیا گول ہے چھ نہ اس ونان مگر مز باب چھ یہ ڈاٹ آسان پرکار یل اس کران چھ حظ اس پٹھ یہ یہ نقطہ چھ ترو حضرت جبریل علیہ الصلوۃ والسلامو پکھو ست آب آو اوڑ اوڑ اتن بنو نقطہ اتن لج داغ بیل اکہ گرچ خدائے سند گرچ یت تم ون بیتی قرآن مز مے ہسا چھ پن گر بناون حالانکہ ضرورت چھس نیا سہ چھ جسم پسم کی مگر تم ون مے چھ پن گر بناون یل یہ ڈاٹ بنو پتہ چھ بناون ون زمین دپان اس یہ پس کھوت سمندرس اللہ تعالیٰ ہن ون ات پسس بنے میچ بنے میچ ات پہاڑ ات وغیرہ تو یہ اس ٹھہران یہ زمین کہین اللہ تعالیٰ ہن دپ بنین اڑس میچ پہاڑ بنے پہاڑ پہاڑ چھ ات میک اس ات ٹھہرت یم پہاڑ یم اس ون ختم کر اک دہ بنہ قیامتس چھ لفظ کہ تتہ تم دہ ستریار سہ گئی جلدی ون سہ ستریار تو پتہ ون سمو یوت اس سمن یوت ستریار کور اس پانے یہ تر اس پتہ فکر یم پہاڑ کیاز ول اس کیاز یہ ات نیچرل بیوٹی یہ ات نیچرل ساخت اس کر خدائے سن نیچرل ساخت ختم ون گھ اگر اگر گو انسان تہ دنن کر ون زمین ات تہ گھ تم سی گھ دن یل ون بنل داند کر تو یا قیامت دہ کر تم دہ ساری سہ ٹھول ہیو آسا اس زمین سہ نصب اس کورم ٹھول ہیو ون کم کال یم دہ سمن یوت اس تو خیر توتھ گھن اس کی بیک نقطہ اس یہ سینٹر آو گو یہ ڈاٹ چھ سینٹر پلیس آف دی ورلڈ حض مولان ون بس یہ نقطہ بس سینٹر بیک تو بیک کیا چھ تیل فرمو یم آسمانی ساری کتاب چھ تورات چھ زبور چھ انجیل چھ یا صحیف چھ صحیف آدم چھ صحیف ابراہیمی چھ یا صحیف موسوی چھ فرمو رسول خداین کہ یم چھ ساری کتاب برابر از اکول ٹو قرآن گو پانچ ہتھ پونس تھاو یوکن یوکن تھاو کاغذو ہتھ روپیہ سو ہتھ روپیہ چھ برابر ہتس الگ الگ روپیہ یہ یم کتاب چھ تیوت ہسا چھ قرآن مجید پتہ ووں قرآن مجیدس یل اوہر کڑو سہ ہسا چھ سورہ شفا گو سورہ شفا چھ رزلٹ آف ہول قرآن تمام قرآنک رزلٹ چھ سورہ شفا یتھ سبا یہ ہسا یہ سبا یم ونان چھ سبا آیات سات آیت یم چھ تہ یم چھ از اکول ٹو گو ترہ سپارہ قرآن چھ از اکول ٹو سیون آیتس سمجھا سات آیت پتہ ووٚنکھ یل ہسا اتھ تہ عٲرفو تہ عٲلمو غور کوٚر دوپکھ سبا آیت چھ برابر بسم اللہ الرحمن الرحیم گو یہ الحمد پٹھ بون کن چھ مانے تہ بسم اللہ الرحمن پتہ یل اتھ تہ غور کوٚرکھ بسم اللہ الرحمن الرحیم تہ دوپکھ تہ بسم اللہ ہس یل اتھ تہ غور کوٚرکھ پتہ ووٚنکھ تہ بیس
go bismillah is equal to b pat vonu b ya kya chu molan vonu yor bus b yuk nokt yi nokt kya go agar b ya thavo is por shakli phod travos na no chu yi b ya no chu yi t ya no chu yi c ya no chu t ya kin chu ni yeli nokt travos yi banyo b ay won bus b ay won bus tahtal bauk nokt acha yeli hupar chu center place ho kab yem won bus yi nokt یہ کوتا فلسف یہ کوتا معنی گو قرآن از اکول ٹو ون نقط گڑا بی پتہ آو نقط اس یہ نقط امہ مز درو سوری علم بہ تارو تہ فکر یہ نقط الف بنوس نا نقط رودا کن نون یہ نقط ات بنو بی بنوس نا ات نقطس بنو نون تھو نظر انگریز علم بنوس یہ نقط ات بنوس زر نقطہ ترو مے زر بنوس نقطہ رومت نکنے گو یم زن حروف تہجی کھا عربی کھا فارسی کھا اردو کھا کن تہ زبان ہند یہ نقط نقطس پریت کھان اس لوکٹ یہ اچھا بنو نقطہ رومت نکنے کھائی بنو اس پریت کھان چھوڑ تر گو کہیں تہ حرف بن ات نقطس نقطہ چھ زم گسان حرفس من مگر نقطہ چھ نیران نون کہین پتہ چھ علم بنان یمنی حرفن الف بے زبر آب الف تے زبر آت بنے زہر یت پٹھ پتہ امس بچس ہیچناوان یہ ایک کتاب یم چھ حرف حرفن ہند واٹ چھ نا روٹی پرسے ریوا روٹی لوکٹی ٹی چھ نا الگ الگ حرف رے تہ درو نقطہ مزے واو تہ درو اس واو بنو واو ٹی تہ درو نقطہ مزے لوکٹ یہ درو لو یل واٹک بنو روٹی مگر یہ سوری نقط یل یہ دو حرفی شی حرفی بنو چار حرفی بنو ات بنو جملہ جملن بنے کتاب ہندی کتاب بنے عربی کتاب بنے شاعری بنے ادب کتاب کان تہ کتاب بنے ڈراما تو سہ پھل علم سائنس تہ علم تم تہ حروف گڈنیتھ امس سائنس دانس علم اے بی سی پیوا پڑھن سہ بنو ات نقطس گو یہ کوتا فلسف یہ سمجھن کہ علین وون انا نقطہ گو یہ ہندی علم تہ زانان نقطہ مرکز چھنا یہ عربی علم یہ علم آگر پتہ سینٹر پلیس ہپر وون خدائن دس مے سینٹر پلیس سینٹر پلیس عکس کتن نانے اس علی سینٹر پلیس سہ زان کعبس من وہ ظہری کت پہ ہاان سہ بہت کعبس تمس اس خلاص گھنہ جائے کن اگر حضرت آدم سند پہ خلق زائے ہند زائے مسلمان زائے کافر زائے جلسا زائے پیر زائے یہ زائے گرن من علی کیاز آو کعبس من گو سوس خدائس ہاون کعبس کورن چاک حضرت فاطمہ ژائے اندر یہ کعبس تے چاک کر جو تی کر جس نا اتن دادک اثر گرے کرے گرے گچھے خلاص کعبس کیا چاک اسی کرن گو فلسفہ دتن ہائت ورلڈ لیولی پہ مرکز علی سہ کعبک نقط تت مز تت مز کعبس من زون ترین دہن اتن ات مز بہ سوال کران علمان سو بشریت اس اکس ماجہ بین امہ سات نیران کعبس من کت گئیس تت کیاز اس نس کعبہ کیاز گو چاک ات ون ات مز کس ذات پیغمبر تہ زائے گر پیغمبر ماجن زائے پن گر علی کیاز آو کعبس من علی علی سند ماجہ ہکے نا درد زیہ کرت گر یا سو پکے نا وار وار تو گر واتے خدا تعالیٰ رٹے تیتس تیتس کالس تہندس بچس پردہ کرس نا مگر کعبس من زون چھنا فلسفہ اک گو کعبہ یتس مرکز سہ سا مرکز جائے ٹھنڈ اک مے ہسا چھ مرکز بناؤ پنن گھر ات پنس گھرس من گئی ولادت حضرت علی سن گو یپر تہ ہوون بچس مرکز ہم لحاظ کعبہ لیول من یپر ہوون علم کی لیول من قرآن کی لیول من اگر ساری کتاب چھ اکولنٹ قرآن قرآن چھ اکولنٹ سورہ فاتحہ سورہ فاتحہ چھ اکولنٹ یعنی برابر بسم اللہ الرحمن الرحیم بسم اللہ الرحمن الرحیم چھ برابر بسم اللہ ہس بسم اللہ چھ برابر بیس تہ علی چھ انان نقطہ تحت البا مے ژے معافی یتھ لگہ واریاہ کال یہ کیاہ کیاہ دلیل چھ تہ اشارہ دت مے ات اشارس کتیاہ گژھن ایکسیپٹ کتیاہ کرن سہ چھ بیاکھ کتھ اسہ چھ کتھ ونن بانگس چھ بانگ دین کانہہ چھ کڑان پتہ بانگ تہ لیکھ بوتھ ہسا بانگ جلسہ حظ تتھ سۭتۍ کیاہ چھُ تمیُک مانے گوٚو بانگ بانگ دِموٕے نہٕ مسجِدِ گژھوٕے نہٕ کانٛہہ چھُ اتھ بانگہِ لول بران بانگ ہسا گٔے یہِ چھُ پَلو وَلو ترٛاوان یہِ چھُ یکدم اژان اتھ مسجِد تہٕ یہِ پیٚیہِ اِشارٕ دیُن انان نُقطہ تحت البا تہٕ اتھ کوٚر اقبال صٲبن اللہ اللہ بایہِ بسم اللہ پِدر مانہِ یہِ زِبہِ ہُنٛد عظیٖم احمد بہرحال یِم ٲسۍ عبدالشیخ عبدالغنی بٹ صٲب یِم زن وترحال بڈگامہِ روزان چھِ
تو سٹھا سٹھا شکر گزار شیخ عبدالغنی بٹ صوبن یم زن پن قیمتی وقت آئی دیت تو گس موضوع من روزے اچھا سوال پرچن تو یت موضوع من کرس تم مکمل تو کی سوال تہ روز ون ون تو امید سان سامعین اگر یہ پسند آو تو بیاکھ ملاقات تہ کرو انشاء اللہ دیو ازکس اجازت ایگزیکٹو انجینئر سہیل طارق زرگر صاحب بیت تہد میزبان میر مدثر بشیر السلام علیکم ورحمۃ اللہ